الله أكبر الله أكبر الله أكبر أشهد أن لا إله إلا الله أشهد أشهد أن محمد رسول الله أشهد أن محمد رسول الله حي على الصلاة حي على الصلاة حي على الفلاح حي على الفلاح الله أكبر الله أكبر لا إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وعلى آله وسلم
وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله جل وعلا بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ومن يتق الله يجعل له مخرجا. قال جل وعلا ومن يتق الله يجعل له من أمره يسرا. اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. هر چیز برونٹھ سجی تعریف حمد شکر ثنا رب العزت کن یم رب العزت سری پنہ فضل کرم ست یت بہترین جائے یت بہترین گھر اندر اکسی جائے سمن توفیق کور عطا. درود عظمت اسن نبی آخر زمان علیہ افضل الصلوات والتسلیم یمو استان کائنات کس رب سن پیغام اللہ تعالی سن نظام بن نفس نفیس واتن حرمک امام یل تک خطبہ چھ دیوان شروعچ کتھ آسان اوسی و نفسی و ایاکم بتقوی اللہ گڈ بہ پنس پانس بی تہ سارن وصیت نصیحت کران کہ اس پز سارن کائنات کس ربس کھوژن اس پز اللہ تعالی سن تقوی اختیار کرن کیاز کہ تقوی چھ مومن سن زندگی امی تقوی سچ دنیہک نجات تہ اکس شخصس ٲخرتک نجات تہ کر کائناتک رب امس انسانس عطا. یل یہ شخص عرش والس ربس کھوژن ترائے تیل گو اذا زالت عنک خوف الخالق تجتمع فیک خوف المخلوق. یل رب سند خوف اکس بندس دل اندر نیران چھو یکدم چھو تہ جائے کم سند خوف اتان مخلوق سند خوف پتہ چھو کھوژان یہ رسن تہ پینٹن کیاز اللہ تعالی سند خوف ما چھس آسان. بارہا کائناتک رب یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ. ایمان والو کھوچو کائنات کس ربس تیوتہ یوتہ تمس کھوژنک چھ حق. ولا تموتن الا وانتم مسلمون بیین مریو مگر مرزو کائنات کس رب سن فرما بردار بنت مل انسان ومر آسان خیر کورم ومر آسان رتر کورم رتس منحجس پہ پکان آسان مگر خاتم چھسن تک پہ سپدان. اخ حدیث سارنی یاد انما الاعمال بالنیات عملن ہند دار مدار نیتس پہ یتھے بیاکھ حدیث انما الاعمال بالخواتيم انسان سن یوزن دارو مدار چھ عملن ہون سو چھ سوری انسان سندس خاتمس پہ خاتم کت گس اوے گو ہر آن گس کوشش کر کان چھن آمد شخص یہ علم ہت کہ مے کر چھ یم دنیا نیرن مز اپوز کران یم دنیا نیر ہر حالس مز گس مومن یم دنیا نیرن
مگر گژھ تقوا شعار اللہ تعالیٰ سن خوف تھیت یم دنیا نیر تیلس کامیابی تیل کرس اللہ تعالیٰ یا دنیا اندر تہ کامیاب تا دنیا مز تہ کامیاب تقوا عربی زبان مز ونانی پردس یہ عذاب درمیان بے اکس شخص درمیان پرد بنا امس چھ عذاب دن یوان یلی یہ تقوا اختیار کر علماء اظام بیان کرن ظاہری شکل چھ زبردست خوبصورت بناوان مومن گژھ ظاہری تہ پاک و صاف آسن اسلام چھ صفائی ہند درس دیوان گژھ بڑ صاف و پاک آسن علماء اسلام کرن بیان فرموا التقوى ان تزین سرک للحق تقووک مطلبی گو کہ ژ آسکھ پنن باطن مزین کران پاک بناوان خوبصورت بناوان کم سند خاطر رب سند خاطر کما زینت ظاہرک للخلق اس کن چھ ظاہری شکل چھت بنامت لوکن ہند خاطر اتھے کن بناو اندرم سسٹم چ پاک کائنات کس رب سند خاطر یت مومن ظاہری طور صاف و پاک گژھ آسن تت گژھ مومن باطنی طور تہ صاف تہ پاک آسن یلی لفظ متقین اس استعمال کران چھ متقین کمس ونو پرہیزگار کمس ونو علماء اظام کران بیان تم گئی تمے یم عرش ولس ربس کھوچان آسن بی امتثال اوامره واجتناب معاصیه برابر رب سن احکام آسن انان وجا بے آسن معاصیت نش اجتناب کر گناہ نش آسن پتھ روزان تم سری علماء اظام کران بیان دپان ات چھ درجات تقویس چھ درجات گوڈنیک درج کران بیان التوکی عن شرکی گوڈ گو شرک نش بچن کان نفر بنیا متقی تو پرہیزگار یپر آس مشرق تہ ایسا نہیں ہو سکتا گوڈ چھ یہ پرہیز کمی نش کران شرک نش کران امہ ساروی کھوتہ بڑ گناہ نش بچان دیم چھ علماء اظام کران بیان و تجنب ان الکبائر امہ پتہ چھ یہ پن پان پتھ تھاوان کمی نش معصیت نش نافرمانی نش یم چھ ات درجات اہمیت کتہ چھ ات تقوس تمام یم کائنات ربن دنیاس اندر سوز انسان سارنی آئی وصیت نصیحت کرن کہ کائنات کس رب سن تقوا کریو اختیار ولقد وصینا الذین اوتوا الکتاب من قبلکم بتحقیق شاسی تمن تہ یہ وصیت کرمز تہ بروٹ چمن اس کتاب کر عطا و ایاکم ان تقوا اللہ تہ تہ سوئے وصیت کہ کائنات کس ربس کھوسو پتمن تہ وصیت تہ تہ وصیت کائنات کس ربس کھوسو یا ایوہ الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون اسے عبادتک حکم چھو رب سن کریو عبادت یم ربن تو پید چھو کرمت بے تہ بروڑ تہ لعلکم تتقون تاکہ تو کھوچو کائنات کس ربس کھوچو تیوتا یوتا تمس کھوسنک چھ حق ان یطاع فلا یوصا یتی رب سنز اطاعت کرنک معصیت یین تم سنز کرن و ان یذکر فلا ینسا عرش وول رب یی تیوت یاد کرن رب یین مشراون کی تم سنز یی اطاعت کرن نافرمانی یین تم سنز کرن کی اک طرف عام انسانن یہ حکم
بیٚیہِ کہِ طرفہٕ رۄب العزت پنٕنٮ۪ن خاص لوٗکن پیغمبرن یہِ حُکُم کران، یا ایوہا الرسول کُلوا من طیبات، اے رسولو کھٮ۪وان ٲسِو طیباتو أنٛدرٕ، پاک چیٖزو أنٛدرٕ، وعملوا صالحا، بیٚیہِ ٲسِو عملہِ صالح کران، اِنی بما تعملون علیم، ان هذه امتكم امه واحده وانا ربكم فاتقون. سارنی وصیت، تُہُنٛد رۄب چھُسو بہٕ مگر کھوژُن چھُو تۄہہِ سارنٕے مے. امہِ پتہٕ سارنٕے پیغمبرن یہِ حُکُم، امہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم، تِم تہِ خاص، گۄڈٕ سارنٕے انسانن، پتہٕ پیغمبرن، امہِ پتہٕ خاص کر نبی آخر الزمان صلی اللہ علیہ وسلم. یہِ چھِ امہِ تقوٕچ اہمیت. یا ایوہا النبی اتق اللہ، اے نبی عرش وٲلِس رۄبس کھوٗژِو، ولا تطع الكافرین والمنافقین، بیٚیہِ مہٕ کٔرِو اطاعت کٲفرن تہٕ منافقینن ہِنٛز. پیغمبرس تہِ یہِ حُکُم، امہِ پتہٕ پیغمبر سٕنٛز ازواجہِ مُطہرات تِمن تہِ یہِ حُکُم کہِ کاینات کِس رۄب سُنٛد تقوا کٔرِو اختیار. یا ایوہا النبی لستنک احد من النساء ان اتقیتن، تُہۍ نہ چھو نہٕ عام مُستُرات کینٛہہ، تُہۍ نہ چھو نہٕ تِژھ ہِش کینٛہہ یِم باقٕے چھِ، مگر کر ییٚلہِ تُہۍ کاینات کِس رۄبس کھوژن واجنہِ بٔنِو. وَتَّقِينَ اللَّهَ، ڈَریکٹ حُکُم ازواجہِ مُطہراتن، عرش وٲلِس رۄبس کھوٗژِو. یۄس پیغمبرن ہِنٛز دعوت ٲس آسان سۄ تہِ ٲس أتھۍ پٮ۪ٹھ مبنی. تِم ٲسۍ پنٕنٮ۪ن قومن دعوت دِوان رۄب العزتس کُن، نوح علی نبینا علیہ الصلاتُ والسلام، ان اعبدوا اللہ واتقوا، رۄب سٕنٛز کٔرِو عبادت، بیٚیہِ کھوٗژِو کاینات کِس رۄب سٕے، وَ اطیعون، بیٚیہِ کٔرِو میٲنۍ اطاعت. گوٚو پیغمبر تہِ پنٕنٮ۪ن اُمتِیَن یِہوے حُکُم دِوان کہِ عرش وٲلِس رۄب سُنٛد تقوا کٔرِو اِختیار. یِتھٕے کٔنۍ باقٕے پیغمبرن مُتعلق تہِ یِم چیٖز آمٕتۍ کہِ عرش وٲلِس رۄب سُنٛد تقوا کٔرِو اِختیار. یِتھٕے کٔنۍ رسول اللہ صلی اللہ علیہ وسلم، ابو ذر غفاری رضی اللہ عنہ، کیٛاہ چھِس فرماوان؟ دَپان چھِس، اے ابو ذر، کاینات کِس رۄبس کھوٗژِ، اتق اللہ حیث ما کنت، ییٚتٮ۪تھ آسکھ تَتٮ۪تھ آسکھ، کاینات کِس رۄبس کھوٗژِ، واتبع السیئة الحسنة، بیٚیہِ ییٚلہِ لغزِش گژھان ٲسی سۭتۍ ٲسۍ تتھ نیکی کران، تمہوہا، یہِ نیکی چھے اتھ لغزِش مِٹاوان، وخالق الناس بخلق حسن، بیٚیہِ ییٖزِ لوٗکن سۭتۍ رٕتۍ پٲٹھۍ پیش. اخلاق چھُ مومنہٕ سُنٛد زیور، مگر امہِ برونٛٹھ یہِ آسہِ سُے نفر یُس تقوا شعار آسہِ، ییٚمِس عرش وٲلِس رۄب سُنٛد خوف آسہِ. بیٚیہِ کِس حدیث مُبارکس منٛز تہِ، اتقوا اللہ ربکم، رسول اللہ صلی اللہ علیہ وسلم فرمایے، لوٗکو کاینات کِس رۄبس کھوٗژِو، وَصَلُّوا خَمْسَكُمْ، بیٚیہِ پٔرِو پانٛژھ نٮ۪ماز، وَصُومُوا شَهْرَكُمْ، بیٚیہِ تھٲیِو رمضان چہِ روزٕ تہِ، وَأَدُّوا زَکَاتَ أَمْوَالِكُمْ، بیٚیہِ دِیِو پنٛنٮ۪ن مالن ہِنٛز زکات، وَأَطِيعُوا ذَا أَمْرِكُمْ، بیٚیہِ کٔرِو پنٛنہِ زِٹھ سٕنٛز اِطاعت، تَدْخُلُوا الْجَنَّةَ رَبِّكُمْ، کایناتُک رۄب کَریو کَتھ دٲخٕل؟ جنتس منٛز کَریو دٲخٕل، مگر کر اتق اللہ ربکم. حجت الوداع کِس موقعس پٮ۪ٹھ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ صحابن نصیحت کران، تتہِ چھِکھ یہِ کتھ تہِ فرماوان، اتق اللہ ربکم، عرش وٲلِس رۄبس کھوٗژِو. یہِ چھُ سُہ لفظ، یہِ چھُ مومِنس پانے فِکرِ تران اتھ کیاہ معنی گژھِ آسُن، مگر ییٚمِس نہٕ رۄب سٕنٛدِس شریعتس سۭتۍ زان چھِ تٔمِس چھُ ہلکہٕ لفظ یہِ باسان. ییٚلہِ أسۍ مدیٖنہ طیباہس منٛز ڈرٛیورن تہِ وَنان ٲسۍ نہ، اتق اللہ، رۄبس کھوژ، ہو گاڑِ نہیں چلاتا ہے،
چھُ سایڈس گٲڑۍ نِوان، یہِ چھُ رُکان، ہے مےٚ وَن یارٕ مےٚ کۄس غلطی چھےٚ، بہٕ کَرٕ تَتھ پنٛنہِ غلطی اِصلاح. وَن کٲشِر دَپَس اللہ تعالیٰ ہَس کھوژ، دَپان چھِ گۄڈٕ کھوژ پانہٕ. یِمَے چھِنا سٲنۍ معاملات. علماء اِزام کَران بیان، بدتریٖن شخص چھُ یہِ، ییٚمِس شخصَس وَننہٕ یی کاینات کِس رۄبَس کھوژ، حلقہٕ نی اَتھ، اورٕ دَپٮ۪س پانہٕ پٔزی ژےٚ کھوژ. بٔلکہِ شخصَس پَزِ وَنُن کَر سا مےٚ نصیٖحت، اَسہِ سارنٕے پَزِ کاینات کِس رۄبَس کھوژُن. رسول اللہ صلی اللہ علیہ وسلم تٔمِس مُستراچہِ بیان کَران، ییٚمِس بَڑٕ عذاب آو کَرنہٕ، دَپان چھُس اِتَّقِ اللّٰہَ وَاصْبِرْ، دَپان چھُس رۄبَس کھوژ بیٚیہِ کَر صبرُک اِظہار، کھوژ کاینات کِس رۄبَس. رسول اللہ صلی اللہ علیہ وسلم پانہٕ اَمہِ تقوُہُک دعا کَران، تیٖژ اہمیت چھِ اَتھ تقواہَس. اللہم اِنی اسألک الہدا والتقی، رۄبا بہٕ چھُسے سوال کَران ہدایتُک بیٚیہِ تقوُہُک. رسول اللہ صلی اللہ علیہ وسلم سوال کَران کاینات کِس رۄبَس، اَمہِ تقوُہُک سوال. بیٚیہِ کِس دُعاہَس منٛز آمُت، اللہم آتِ نفوٗسنا تقواہا، رۄب العزت سانٮ۪ن نفسن اَسہِ کَر تہٕ تقوا عطا. یہِ چھُ دعا کَران پیغمبر کریٖم صلی اللہ علیہ وسلم. ییٚلہِ تہِ سفرس نیران ٲسۍ، سفرٕکۍ آداب گژھن نا اَسہِ پتہ آسٕنۍ، رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعا کَران، اللہم انا نسألک فی سفرنا هذا البر والتقوى. رۄب العزت أسۍ چھِ یَتھ سفرَس اَندَر چھِ سوال کَران نیکی ہُنٛد بیٚیہِ تقوُہُک سوال. سفرَس منٛز تہِ رسول اللہ صلی اللہ علیہ وسلم عرش وٲلِس رۄب سُنٛد خوف، رۄب سُنٛد تقوا اِختیار کَران. پَتہٕ دِمو أسۍ پنٛنِس پانَس نظر، سٲنۍ سفر چھِ آسان، وۄنۍ چھُسَے بہٕ بےٚ خوف، کیٛازِ وۄنۍ چھے نہٕ مےٚ گَرِکٮ۪ن ہِنٛز نظر، اوٚتَتان چھُے نہٕ گۄناہَن منٛز تیوٗت مُلوث آسان کیٚنٛہہ. ییٚلہِ گَرِکٮ۪ن ہِنٛز نظر تھوٚد چھےٚ وۄتھان، یہِ چھُ وۄنۍ بِلکُل یَلہٕ گژھان یہِ نفر، اوٚتَتان چھُنہٕ نَشہٕ آسان کَران کیٚنٛہہ، وۄنۍ چھِ نَشہٕ تہِ کَران. مگر رسول اللہ صلی اللہ علیہ وسلم اَتھ سفرَس منٛز تہِ اللہ تعالیٰ کیٛاہ کَران زارٕ پارٕ، رۄب العزت اَسہِ کَر تہٕ تقوا عطا، اَسہِ کَر تہٕ پَنُن خوف عطا. یُس یہِ تقوا چھُ، قرآنِ حکیٖمَس اَندَر چھُ یہِ کینٛہَن مانِیَن ہِنٛدِ خٲطرٕ اِستعمال آمُت کَرنہٕ. گۄڈنیُک چیٖز چھُ الخوف والخشیہ، یہِ چھُ خوفہٕ خٲطرٕ گوٚمُت استعمال، خشیت خٲطرٕ گوٚمُت استعمال. یِتھ کٔنۍ رۄب العزت کَران بیان، یا ایُہا الناس اے لوٗکو اتقوا ربکم ان زلزلۃ الساعۃ شیءٌ عظیم. کھوٗژو کاینات کِس رۄبَس، بے شک یۄس بِجلِچ گٔر آسہِ سۄ آسہِ واریاہ سخت گٔر. اَتٮ۪تھ یُس تقوا چھُ، اَمیُک معنی گوٚو خوف، خشیہ، کھوٗژِو رۄب العزتَس، تٔمۍ سُنٛد خوف کٔرِو اِختیار، عرشہِ وٲلِس رۄبہٕ سٕنٛز خشیت کٔرِو اِختیار. یا یِتھ کٔنۍ بنی اسرایلَس تہِ وَننہٕ آو، یا بنی اسرایل، بنی اسرایل اوسو ٹوٹھ قوم کاینات کِس رۄبَس، بنی اسرایلَس ٲس اللہ تعالیٰ ہن رِزق سُہ کوٚرمُت عطا یَتھ منٛز بَڑٕ میشر اوس، من تہٕ سلوا. ییٚلہِ کانٛہہ شخص پَکان اوس، تٔمِس اوس اوٚبُر سۭتۍ پَکان تاکہِ تکلیٖف گژھٮ۪س نہٕ لَگُن کیٚنٛہہ. مگر ییٚلہِ نافرمان بَنے، رۄبہٕ سُنٛد خوف ترٛووُکھ، وَضُرِبَتْ عَلَیْہِمُ الذِّلَّةُ وَالْمَسْكَنَةُ، اللہ تعالیٰ ہن کٔرنَکھ کیٛاہ نٲزِل، ذِلَّت کٔرنَکھ نٲزِل، بَڑٕ ذٔلیٖل بدتریٖن لوٗکھ، مِسکیٖن بَنٲے اللہ تعالیٰ. أزیُک تٲجِر تہِ چھِ یہِ وَنان، دَپان حظ کٲم حظ کَران مگر فٲیدا وٲیدا نہٕ، ہے أسۍ حظ چھِ گاٹَس پٮ۪ٹھ کٲم کَران، أسۍ حظ چھِ ہُتھ پٮ۪ٹھ کٲم کَران. ییٖتِس کالَس نہٕ ژٕ عرشہِ وٲلِس رۄبَس کھوژَکھ، ییٖتِس کالَس نہٕ ژٕ اللہ تعالیٰ سُنٛد تقوا اِختیار کَرَکھ، نامُمکِن، ژےٚ کٔری اللہ تعالیٰ اِطمِنان عطا. کۭژاہ طلب تہٕ کوٗشِش کَرٕ دُنیاہَس منٛز، مےٚ گوٚژھ اللہ تعالیٰ اِطمِنان کَرُن عطا، سکوٗن کَرُن عطا. بہرحال
تقوا گومت خوف خاطر استعمال اتھے کن چھ بیاکھ معنی ات تقواس قرآنس من العبادہ امیک معنی چھ آسان عبادت ات کن رب العزت فرماوان ولا تشترو بآیاتی ثمنا قلیلا و ایایا فتقون ولا تشترو بآیاتی ثمنا قلیلا مین آیت مہ کنیو کم پونسن کین امیک مطلب گو زیادہ پونسن چھ کن نہ چھ اسلوب یتھ لکچہ غلطی نش منع آس ات مل چھ بڑ غلطی پان شامل آسان فتکون بیٚیہِ کٔرِو مے یوت عبادت حتاکہِ لفظ چھُ تقوا مگر ترجم چھُے ژےٚ کرُن عبادتُک یِتھٕے کٔنۍ چھُ ترٛیِم گوٚمُت استعمال قۄرانس انٛدر یہِ لفظِ تقوا ترکُل معصیہ گۄناہ پزن ترٛاوُن تمہِ خٲطرٕ گوٚمُت استعمال یِتھ کٔنۍ رب العزت فرماوان وآتوا البیوت من ابوابها پٔتمہِ طرفہٕ داریو کِنۍ ہُپٲرۍ یپٲرۍ گژھِ نہٕ گرن اژُن بلکہِ گرس گژھِ اسُن برٛہمہِ دروازٕ کِنۍ یُس مین دروازٕ چھُ رب العزت کران بیان وآتوا البیوت من ابوابها واتقوا اللہ لعلکم تفلحون واتقوا اللہ اے لا تعصوا رب سٕنٛز مہ کٔرِو نافرمٲنی گویا اتھ مانیس منٛز تہِ چھُ استعمال یہِ گوٚمُت بیٚیہِ چھُ اللہ تعالیٰ ہن یہِ استعمال کوٚرمُت توحید کِس معنیس منٛز تہِ قۄرانس منٛز یہِ لفظِ تقوا بیاکھ معنی چھُس اخلاص لفظ چھُ تقوا مانا چھُ اخلاص یِتھ کٔنۍ رب العزت فرماوالا مسجدون اس سے سعلا تقوا سۄ مسجد ییٚمِس چھُ بُنیادٕے ترٛاونہٕ آیہِ تقواہس پٮ۪ٹھ مُراد کیاہ چھُ اخلاص اخلاصس پٮ۪ٹھ یا یِتھ کٔنۍ بیٚیہِ کہِ جایہِ رب العزت فرماوان ذالک ومن یعظم شعائر اللہ فانها من تقوى القلوب یُس اللہ تعالیٰ سٕنٛدٮ۪ن شعائرن تعظیٖم آسہِ کران فانها من تقوى القلوب یہِ چھُ دِلُک تقوا آسان شخصس مُراد چھُ اخلاص یہِ چھُ أمِس شخصس اخلاص آسان گویا تقوا چھُ یِمن یِمن معنین ہِنٛدِ خٲطرٕ قۄرانِ حکیٖمس منٛز استعمال گوٚمُت وۄنۍ تقوٕکۍ کٔتۍ فٲیدٕ چھِ بے شُمار فٲیدٕ چھِ ییٚلہِ شخص تقوا اختیار کرِ کایِنات کِس رۄبس کھوتہِ گۄناہو نِش پتھ روزِ چاہے سُہ انفرٲدی زندگی منٛز آسہِ چاہے سُہ اجتمٲعی زندگی منٛز آسہِ عرشہٕ وول رۄب کرٮ۪س کامیاب و کامران مگر کھوژن وول آسیو سُے ییٚمِس توحید فِکرِ آسہِ توٚرمُت ییٚمِس کایِنات کِس رۄبہٕ سٕنٛدِس وجوٗدس مُتعلق خبر آسہِ کہِ رۄب کُس گوٚو ان اللہ کان علیکم رقیبا رب العزت چھُ تۄہہِ وٕچھان سُہ چھُ رقیب یُس غفلتٕچ زندگی آسہِ گُزاران آز چھِ وۄنۍ تِم تہِ وۄنۍ چھِنہٕ تِم لوٗکن تہِ کھوژان کِہیٖنۍ آ ؤنۍتَن کیٛاہ ؤنۍتَن دَب دیٖتَن حتیٰ کہِ یہِ آسان غلط کٲم کَران یہِ آسان معصیتَس منٛز مُلوَس ییٚمِس کایِنات کِس رۄبہٕ سُنٛد خوف آسہِ سُہ کَرِ پنٛنِس تِجارتَس منٛز گڑبڑ نہ تٔمِس چھےٚ پَتہ مےٚ حظ چھُ اَتھ سٲرسٕے کایِنات کِس رۄبَس برونٛٹھ کَنۍ جواب دیُن مےٚ حظ چھُ عرشہِ وٲلِس رۄبَس دیُن یَتھ تہِ جواب کَتہِ اوٚنُت کَتہِ خرچووُت یُس یہِ بے تقوا زندگی گُزاران چھُ أمِس کُنہِ تہِ مصدر پٮ۪ٹھ ییٖتَن اورٕ یہِ وَٹہِ یہِ کَرِ جمع مومنہٕ سُنٛد کِردار چھُ الگ اَکھ کِردار آسان مُتقی سُنٛد کِردار چھُ الگ اَکھ کِردار آسان اَمِکۍ چھِ بے شُمار فٲیدٕ أمِس مومِنَس چھُ یہِ قۄران یلاج آسان أمِس چھِ رۄبہٕ سٕنٛز کِتاب ہدایتُک ذٔریعہٕ بَنان مگر کٔمِس یُس یہِ تقوا شعار نفر چھُ آسان رب العزت کران بیان ذالک الکتاب لا ریب فیہ ہدی للمتقین یہِ کِتاب چھِ مُتقیٖنَن ہِنٛدِ خٲطرٕ ہدایتٕچ کِتاب
متقین تو پرہیزگار امچ تلاوت کران تمن چھ یہ سبب بنان ہدایت ذریعہ ات رب سندس کلامس من گوبر یہ ما کان لط کلام انا سنلقی علیک قولا ثقیلا گوب کلام رب سن ات وزن ات اللہ تعالی سندس کلامس یہ کتاب چھ امس تقوی شعارس کیا بنان ہدایت ذریعہ امس کتاب سچ امس مومنس اللہ تعالی بلندی عطا کران اتھ کن رسول اللہ صلی اللہ علیہ وسلم فرمو ان اللہ یرفع بهذا الكتاب اقواما امی کتاب سچ قومن اللہ تعالی عروج کران عطا و یضع به آخرین باقین لوکن چھ امی سچ اللہ تعالی پستی من تراوا یل نہ قدرے تج کت کر یل نہ عرش والس رب سن خوفی اس یل نہ متقی تو پرہیزگارے اس گویا یہ کتاب فائدہ متقی اس پرہیزگارس تم سند خاطر رب سن کتاب کیا بنان یہ تم سند خاطر بنا ہدایت ذریعہ بیس سچ امس متقی اس تو پرہیزگارس رب العزت فرماوان و اولائک هم المفلحون یمے کیا چھ یمے چھ کامیاب یمنے کر عرش وال رب کیا عطا انھا سبب الفلاح تقوی اختیار کرن چھ سبب نجاتک وتقوا اللہ لعلکم تفلحون کوئی رب العزت لعلکم تفلحون عرش وال رب کیا کرو عطا سو کرو کامیابی عطا مگر یل تقوا اسی یل متقی تو پرہیزگار آسک اس ونا شخص سے نیکی گسن آس عمل گسن آس مگر علماء اظام کرن بیان فرماوان ان البر الحقیقی یس حقیقی نیکی چھا اصل نیکی رب العزت فرماوان ولکن البر من اتقا نیکی چھوا پتہ کیا گئی نیکیا گئی اس ربس خود یم عرش والس رب سن تقوا کور اختیار ون کیا پرواہ چھ امس مومنس یل یہ متقی تو پرہیزگار بنو ون چھ امس عرش وول رب سچ عرش والس رب سن مدد سچ رب العزت فرماوان وعلمو ان اللہ مع المتقین تہی پزی زانن کہ عرش وول رب چھ متقینن سچ آسا ون کیا غم چھ امس ون کیا پریشانی چھ امس اس سری مشکلات چھ درپیش پریشانی چھ درپیش مگر اکی وات چھ اللہ تعالی کڑی ام پریشانی منز بیئی خبر کیا تہ کرک ناممکن چھ واللہ ہر اکس چھ پنہ پنہ جائے مشکلات تو پریشانی مگر عرش وول رب چھ کڑان یمو پریشانیو من کمس ومن یتق اللہ یجعل لہ من امرہ یسرا یس رب العزت کھوتی کائنات کو رب چھ تمس شخصس معاملاتن مز آسانی کران عطا نت اگر نئی متقی تو پرہیزگار ات ضد کیا چھ سو چھ اس سارنی خبر تیل چھ سختی گسان شخصس معاملات مز یوتا سہ کھوتک عرش والس ربس چانین معاملات کر اللہ تعالی آسانی از کتہ پریشانی کتہو اعتبار چھ پریشانی دادو کس کن چھ سانی گھر رٹمت برونہ کال اس بوزان دپان یم سان بڑ بب وغیرہ اس تم دپان ایریا مز کھال کنس اکس آسان اس مہلک بمار مز مبتلا اس کھال کھا اکھ مگر آج کھا گھر یل یل کھا گھر کیا اس بنے رب سن زبردست نافرمان واریہ نافرمان بنے اس بہ ترو شخصن اک منز دپن پھلن کھو یوت میں مول صاحب بہت ونکس بڑ پریشانی مز مول نا ٹھیک
مے حس موج بڑ بزرگ مے حس تم پوس لگان تل حد امس ون بہ گوس دے تمس دپ مکر قل وکل بہ دمے مسلمان اس انکار نم شخص کر برحال مے دس تم کور انکار تم دت نا مند تر رت گا تر ساڑ تر رت یتھے مے فون یہ مے ممبئی پہ ٹاٹا ہاسپٹلس من شخص یہ ات پہ فون کر ہے بہ دارا پھلنس ات کن یت متعلق تو آئیس مول صاحب بہت تھی گول زہ گنڈا یہ پوس کر تمس حوال وی یل بہ شخص گوس یا ساچی دپان بہ گوس خوش بچار امس ما کلی پریشانی دپن نہ مے چھ پوس رٹ مے یم وز پوس ضرورت اس یم وز مے مول بستر علالتس پہ اس مے تمی ضرورت سہ درا مے یم دنیا مے چھ ضرورت پوس یعنی ام بخوش نا امس دس دنیا کیا سرمایہ اکس شخص مول موج آسان چا کورس بہ یوت پریشان یعنی پوس نہ لاگن ست ممکن یہ اکس انسان آسان پنہ جائیں امید بہ کر بلکنس اللہ تعالیٰ دیس شفا بڑ کوشش تم کور انکار دون مش لٹ امس شخص ہم بہ تی پوس مے چھ دنیا مز رٹن پوس یہ ہمارا کردار ہے یہ سون کردار دنیا مز تہ لوٹر بنے اکس تیوت ظلم کر بیچ توتہ دعوا اس نا اسی رت ایسا نہیں ہو سکتا یہ بمار ہند یوت گو نا عام گئی بمار سوچن پہ اس تھوڑا بہت کی اچھا اللہ تعالیٰ سن خوفا کن کہین بہ ما چھس کنس یہ تھپ دت زین بہ ما چھس کنس یہ ظلم کر یل کہ زن یہ پہ زان اس معاذ ابن جبل رضی اللہ تعالیٰ عنہ یل یمن سوزک پتہ کر نصیحت دپاس اے معاذ اتق دعوت المظلوم مظلوم سن دعاس کھوز کیاز کہ فلیس بینہ و بین اللہ حجاب امس درمیان تو عرش والس ربس درمیان چھ کہین تہ پردہ آسان ام سن دعا چھ اللہ تعالیٰ ڈائریکٹ قبول کران علماء اسلام کران بیان اگر یہ مظلوم کافری تہ آس رب العزت چھ ام سندس دعاس اجابت کران یہ زانت نا کہ یہ کافر بلکہ یہ زانت کہ یہ شخص کیا یہ مظلوم لہذا مظلوم سندس احس گھس کھوت اس تو ظلم آسان کورمت بیس زاگان آسان کپر کرو بی لہذا یتس کالس نا اللہ تعالیٰ سن خوف اس تجارت سون وچ اس کتت کھڑا سون بیو شرا وچ اس کتت کھڑا شخص چھ آرڈر کران اور چھ چیز واتان کیا اور چھ کنہ واتان تہس کر تس قومس اللہ تعالیٰ کن رود شکار ات کیا کرس یتس کالس سے کائنات کس رب سن تقوا کرکھ اختیار تیتس کالس ناممکن اللہ تعالیٰ کری چ رتر عطا چہ کری اللہ تعالیٰ امن عطا عذاب نش تھی کائنات رب چ دور مگر کر تھی دور واتقوا اللہ وَعَلَمُوا وَعَلَمُوا أَنَّ اللَّهَ شَدِيدُ الْعِقَابِ خوت ربس عرش وول بے زان یہ کت اللہ تعالیٰ چی شدید عذاب کرن وول یہ زان یہ کت کھوت عرش وولس ربس ونچی وقت کر امس دارخ تمس دی واپس یتی منگس معافی دنیا سے مز تور پہ مہ ترا معاملہ کیاز یہ یمے پونس دین تت ہی نا رب پونس کی تت ہی عمل دین پانس آسن کم سہ آسی عجیب منظر تت یہ خاندار تو خاندار دنیا مز اکس آزاد دن خطر تیار گسان خاندار دپان بہ دم خاندارس پن بکوٹ مگر سہ آسی منظر عجیب سہ منظر آسی یوم یفر المرء من اخیہ یم دہ پن بوئے آسی بھائی سی نش ژلان یم دہ لوک آسان پنہ نش دور روزت مے گھس یہ کی عمل وغیرہ منگن علامہ ابن کثیر رحمت اللہ علیہ فرمان اتی آس خاندار تو خاندار
یہ خاندارن آسہ امس آسہ خاندار وچھان خاندارن تہ تر فکر امس کیا ضرورت ہے دپ دا مے چھ پتہ ژے کیا ہیکہ مے منگن تو ژک مے شاید ونان مے دتا اتہ عمل کینسا ہیس تھا یمک چہ آز ڈر چھ نہ پانس تمیک مے تہ ڈر لہذا بہ ہیکہ نہ چہ عمل دت کینہ دنیا مز آزاد دن خاطر شخص تیار گھان مگر ٲخرتس مز چلی نہ یہ تت چھ عمل دن پنس بس یمس ظلم کورت امس چھ عمل پن دن یہ تھو ہمیشہ یاد بہرحال یم کت فکر تران کمن یم متقی یم پرہیزگار آسن ات تقواس آو ون یہ ساروی کھت بہترین زاجرا شخصس آو ون یل سفر کران آسک تیل ازی زاجر تلان سیت تیل ازی سو چیز سیت تلان یمچ ضرورت آسی مگر یاد تھوزی وتزودوا فان خیر الزاد التقوى مگر بہترین زاجرا کیا چھی بہترین زاجرا چھی تقوی بہترین زاجرا چھی کائنات کس رب سند خوف ہوئی لہذا یہ تھوز نظر تل یہ چیز یم متقین آسن یمن چھ حقیقت یمن چھ دنیا مز عذاب یمن چھ ہم لوک بالکل عذابک شکار تہ بناوان مصائبن ہند شکار تہ بناوان مگر رب العزت کر یمن عطا تم دہ کیا زین للذین کفروا الحیات الدنیا ويسخرون من الذين آمنوا والذين اتقوا فوقهم يوم القيامة مگر ہیری میں طرف آسکہ متقی تج وچھان اللہ تعالیٰ آسن یہ درجات کرمی تج بلندی اللہ تعالیٰ آسمن تج پن خیر کورمت عطا ہر کانس عصمت یسان اللہ تعالیٰ گھسم علم زیادتی کرو چن حض دعا چھنا اس ربس کر ربی زدنی علما کن تہ جائے گھس نی نظر کہ رسول اللہ صلی اللہ علیہ وسلم ہوت یا تر چیزس مز اللہ تعالیٰ زیادتی مجم مگر یل قرآن حکیم تھی وچو تک اکس چیزس مز مجم زیادتی وقر ربی زدنی علما ربا میس علمس کر تو زیادتی عطا لم یامر نبیہ بطلب الازدیاد من الشیء الا بالعلم رب العزت چھ کن بارس مز وونمت پیغمبر صاحبس یت مز عظیم زیادتی منگا مگر خالی کت مز علمس مز عظم زیادتی منگا تہو پتہ ات کت کن رب کران زیادتی عطا یہ انسان سن علم کت کن محفوظ روزان رب العزت پنہ مقدس کتاب اندر فرمان واتقوا اللہ ویعلمکم اللہ ربس کھوچو رب کرو تی علم تہ عطا گو علمس کیا چھ علمس چھ گوڑ خوف ضروری ام پتہ اللہ تعالیٰ تو یہ علم تہ عطا کران اور اتھے کن چھو دشمن سن شر نش تہ تہ محفوظ تھائی کائنات رب تہ سارن مگر کر یل تہ متقی تہ پرہیزگار ایسو رب العزت فرماوان و ان تصبروا وتتقوا لا يضركم كيدهم شيئا اگر تھی کائنات کس ربس کیا صبر کرن ول ایسو بیسو تمس تھی کھوچن ول لا يضركم كيدهم شيئا یمن دشمن ہز چال وات نائن تہ کہین تہ نقصان کرتن کتا چال کر ابرہ سن چال بنو ناکار کائنات ربن سو اس یمن پٹھ درامت کت کعبہ شریف نمت اور واپس اللہ تعالیٰ توگ نہ تم سند خاطر زمین بوس کر سہ لکٹو جانورو سی آو شخص کرنا ہلاک الم تر کیف فعل ربک لأصحاب الفیل الم یجعل قیدہم فی تضلیل عرش وال ربن کت کن بنو تہذی چال ناکار چال ابابیل سوز کائنات ربن اتھے کن دشمن سن چال وات نائن تہ نقصان کی مگر کر یل تھی صبر کرن ول ایسو یل تھی تقوا شعار ایسو اللہ تعالیٰ سن خوف آسو اتھے کن چھ علماء اظام کران بیان اس یہ تقوا چھ
سبب البركات امي سيچو الله تعالى شخصس كران بركات تي عطا الله تعالى چ امي شخصس ات مالس اچ رزق سمجان خالي شاید زين نو يوت يس زين ان چ يوچ رزق اسا ني رزق چ واري اچ رزق چ اولاد تي رزق شي چ نيك گھر واجن رزق شو علم تي يس چ الله تعالى عطا كري امی سی کری اللہ تعالیٰ امی تقوا ست ات برکت عطا ولو ان اہل القرى آمنوا واتقوا لفتحنا علیہم برکات من السماء اگر ای گام ویل کائنات کس ربس آسان کھوت من ولو ان اہل القرى آمنوا اگر ایمو گام والو آسے ایمان انمت واتقوا بے آسان اللہ تعالیٰ کھوت من رب العزت مترایا یہند خطر آسمان برکت کے درواز مگر اللہ تعالیٰ کر پنہ برکت بند کی بنے نا اللہ تعالیٰ سن کھوتن ول بند کیم تور نی تقوی فکر یم بنے نا تقوا شاری کائنات کس رب سند خطر یہ متقی تو پرہیزگار یہ کائنات کس ربس آسان ٹوٹ اللہ تعالیٰ امس سیت محبت کران یمس سیت رب محبت کر تمس کریا اللہ تعالیٰ مشاکلن مز گرفتار ومن یتق اللہ یجعل له مخرجا یس رب العزت کھوتن وول آسی اخ وت گس بند دہ گسن یل اخ آسی بند گسان بیاکھ وت چس رب العزت یل تراوان مگر کمس شرط چھ یل سہ تقوا شعار آسان یل سہ اللہ تعالیٰ سن تقوا کرخ اختیار ومن یتق اللہ یجعل له مخرجا بیشی یو ہے بند بنان عرش والیس رب سن ٹوٹ ان اللہ یحب المتقین اللہ تعالیٰ چھو متقینن سے محبت کران رب سن محبت کرو اتھی کان اخ انسان ہے دنیا سمجھ چسید محبت کران بڑ خوش چکا سا اے پھلے نصر چھو سے بو بڑ ٹوٹ تیر یہ لما رب العزت چسید محبت کر بیشی امس متقیس پرہیزگار دنیا اندر تے اللہ تعالیٰ کران خوشی عطا رب العزت کران بشارت عطا آخرت من تس کران بشارت عطا یہ تس خوشی دیوان تت تس خوشی دیوان رب العزت فرماوان الذین آمنوا وکانوا یتقون یم لوکو ایمان ان بیم تقوا شعار بنی لہم البشرا فی الحیات الدنیا وفل آخرا تہند خطر بشرا خوشخبری خوشخبری دنیا من تخرت من یہ کرخ اللہ تعالیٰ خوشی عطا یل مومنس اللہ تعالیٰ خوشی عطا کران یہ کوتاہ خوش گسان بڑ خوشی اللہ تعالیٰ یہ انسان سن نیتری یہ خوشی ہند اظہار کران مگر یم کائنات رب خوشی کرس عطا سو کس خوشی سے رب العزت فرماوا ان للمتقین مفازا متقین ہند خطر کامیابی کامیابی بڑ کامیابی یم دہ امس مومنس جنت کر عطا متقیس جنت کر عطا کائنات رب بی کت جنت بی کت کن کرس عطا امس مومنس یہ تکلیف دن ہے ولسا ہے یہ سا ات پر دوران دوران اص جنت یہ یہ ون بلکہ رب العزت فرماوان و ازلفت الجنت للمتقین غیر بعید ام دئی مومن جنت نزدیک ان اتی اسمن ول از جنت اسمن لهم ما یشاؤون فیها ولدینا مزید نیر یہ تو یسان و سک تیتی چھی ایت بیچے اس تاس اندر تی زیادتی کرمت آتا یہ کتا بڑ خوشخبری سے مگر کمیس یس شخص متقی آس یس شخص پرہیزگار آس اتھے کن عرش ولس رب سند رحمت کس حقدار اس سری آسان مگان ربس دعا رب پن رحمت کرتا عطا رب کر عطا انشاء اللہ متقی اس پرہیزگار اللہ تعالیٰ پن رحمت کران عطا رب العزت فرماوان و رحمتی وسعت کل شیء فساکتبها للذین یتقون بچھو سی پنن رحمت لکھان تمن یم پرہیزگار چھ آسان
یم متقی چھ آسان یم عرش والس ربس کھوژن وول چھ آسان گو یہ سوری کر عرش وول رب امس شخصس عطا بیہ کیا کرس عطا انہا من اسباب النیل الاجر العظیم بیہ کرس عرش وول رب اجر عظیم تہ عطا امس مومنس کم سی یل تقوا شعار بن یل پرہیزگار بن رب العزت کران بیان و ان تؤمنوا وتتقوا فلکم اجر عظیم یل تو ایمان الو بے تقوا شعار بنو تہد خطر بوڑ اجر اللہ تعالیٰ نواز تی کم سی اجرو سی اللہ تعالیٰ نواز تی امہ رت رت امہ پن خیر سی مگر کر سبب شرط یل تو متقی آسک یل تو پرہیزگار آسک کتیا پرہیزگار سن سلام تکن اکس حدیث مبارکس مز آمت ایک شخصن ہوت اکس زمین یل زمین ہوتن کھنان کھنان یل گو ات وچن اکس جائے جرہ جرہ گو نوٹ یہ نوٹ سن سن نوٹ یعنی سن سن ات من سن بھر سن سن نوٹ بی ات زمانس من کوتا خوش گسیا گسن یہ کھیا کتھے یہ ونیا کنسے تولن یہ نوٹ اتی امی زمین پر نخس نیون تمس گھر یم زمین ہوتن زیر ارسا بایا یہ سا سن سن نوٹ مے ہوتمت زمین نہ کہ مے ہوتمت کیا سن سن نوٹ اے ایمانداری وچو تھی وچو ایمان اللہ تعالیٰ سن خوف کوتا نہ تھی کیا یہ ژور تھی سچ وچو کوتا پرہیزگار دمن دے یارا مے چھ زمین کنمت بی کیا ات زمینس مل مے چھ سورے کنمت نہ یوت گو پان وی نہ ہمان نہ یمان شخت آو فیصلہ کرنا شخص دپان ہے نہ کرو فیصلہ فیصلہ یل گسان سہ دپان ہے تہ چھو سا کی نچوا کورا وورا چھا سا کی اخ دپان مے چھ لڑکی بیاکھ دپان ہے آن سا مے چھ بچہ مے چھ لڑکہ دونک ہے تمن دون کریو پان وی نکاح یہ کریو تمن پیٹھ خرچہ بی کریو صدقہ تہ گو فیصلہ ایمان وچھو نواز تمن کا یہ نات رو پن برکت ست اد کیا کرے یتو کس کن کھانے کوشش کران امس پتہ بہ کھان یہ لگہ کنسی پتہ ریکارڈ چون موجود کا یہ نات کس ربس نش چین زیو ون چانہ اونگج دن گواہی اتھ کن صورت الیاسینس مز آمت چین کھور دن گواہی چین تان کران کتھ کا یہ نات کس ربس برو کن مگر امس متقی تو پرہیزگارس بڑ احساس آمس امک خوف آس بالکل کیا کران اللہ تعالیٰ سن تقوا اختیار کرت یم چیز کیا یہ دنیا یہ حقیر دنیا یہ دان کافرس تہ یہ دان تمس تس نسان یسان تمس تان دنیا مگر دین آخرت یہ تمسی دان اس متقی تو پرہیزگار آس رب العزتس منگو ربا یہ سان زی رت درو تس پہ عمل کرنا یہ غلط درو سہ مٹاؤ سانو ذہن ربا سان بڑین گنہن کر مغفرت سان لکٹن گنہن کر مغفرت ربا اس ام عالم درو ولن پنس رحمت رب مغفر مرحوم کر لر لر کر جنت عطا مشرب دیدار کر ربا سن غم کر دور سانی پریشانی کر دور سانی ہموم تو غموم کر دور ربا سن مشکلات کر دور ربا سان دادن دی دوا سان مرضن دی شفا ربا سان دادن دی دوا سان مرضن دی شفا ربا اس بے اولاد اولاد صالح کراتا اولاد نرینا کراتا ربا اولاد صالح کراتا اولاد نرینا کراتا ربا ان سوز مت تم بنو پن مال ماجن ہند چشمن ہند گاش ربا تمن کر حفاظت عطا تمن کر ہدایت عطا بارک اللہ لنا ولکم فی القرآن العظیم ونفعنا وإیاکم بالآیات وذکر الحکیم انہ تعالی جواد کریم ملک بر رب رؤوف رحیم ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا وسيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له واشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد ان الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون ولذكر الله اكبر والله يعلم ما تصنعون مجھ سواریو بنو ذمہ دار مجھے سب